اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، اَسہِ چھُ آز پَرُن ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر۔ سٲنِس سبقَس چھُ ناو شیٖنَس آلو۔ یہِ چھُ لُکہٕ بٲتھ۔ گۄڈٕنِکۍ لفظ چھِ اَتھ وَندٕ، ۂرسہٕ، بَتہٕ، سالہٕ۔ شیٖنا پیٚتو پیٚتو، سون یِتو یِتو، سالَس یِتو یِتو، وَندٕ یِتو یِتو، شیٖنا پیٚتو پیٚتو۔ تُہۍ تھٲیِو بیٚیہِ خیال، شیٖنا پیٚتو پیٚتو، سون یِتو یِتو، سالَس یِتو یِتو، وَنٛدہ یِتو یِتو، شیٖنا پیٚتو پیٚتو۔ بایا یِتو یِتو، بوے گوٚو، بٲیِس چھِ وَنان بایا۔ ماما یِتو یِتو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ۂرسہٕ دِتو دِتو۔ ۂرسہٕ چھُ اَکھ مازُک اَکھ قٕسمہٕ۔ شیٖنا پیٚتو پیٚتو، بایا یِتو یِتو، ماما یِتو یِتو، بَتہٕ کھٮ۪تو کھٮ۪تو، چاے چٮ۪تو چٮ۪تو، ۂرسہٕ دِتو دِتو، شیٖنا پیٚتو پیٚتو۔ ٹاٹھیو بچو، یہِ ٲسۍ أسۍ پَران لُکہٕ بٲتھ۔ خدا حافظ۔